أتی چھُ مےٚ ٹی وی یَس لوگمُت بکواس۔ ہے، بکواس ہے آسہِ مول تہٕ موج گرِ، یہِ چھا بکواس؟ یہِ چھا یِمے کشمیٖری یوت پھلہِ وٲلۍ بیٚیہِ وٕچھان چھِ؟ تِمے، تِمے چھِ۔ ییٚتہِ سکھ عادت چھِ یِمن کشمیٖری یوت پھلہِ والٮ۪ن۔ ہے، بناوان چھِنا مزٕ، وٕچھ مزٕ، وٕچھ مزٕ۔ ترٛٹھ چھِ بناوان سکھ، یِمن ہے آواز چھِ دَپان کَرٕنۍ۔ زانٛہہ ہسا نہٕ مےٚ یۄس پسنٛد ٲس، پننی پسنٛد چھِ آسان ییٚتہِ۔ ہتو چھُکھ نا۔ ژٕ چھُکھ گۄڈٕ وٕچھان، نَے، ژٕ چھُکھ آسان ہُہُنٛد گوٚمُت ہمساین ہُنٛد۔ تِمو چھُ تٔمِس لَو گوٚمُت۔ میٛٲنۍ پسنٛد چھَکھ نا وٕچھان، کُس چھُکھ ژٕ؟ چٲنۍ شکل وٕچھِتھ ییٚتہِ چھِ زنان ژلان دوٗر۔ تِم آسہِ بیٚیہِ تِہُنٛد، تِمو چھُ تٔمِس لَو گوٚمُت، تۄہہِ۔ یہِ چھُ گڑبڑ باسان۔ تِم خٲصیت چھِ یِمن تِم لَو وَو کران لُکن زنانن سۭتۍ۔ مےٚ کُس پھسیوٗر؟ سۄے چھِ سیوٚدُے کَتھ۔ مےٚ کانٛہہ پھٔسِتھ۔ کِتھ کٲٹھۍ پھَسی ژےٚ؟ ژےٚ سۄ شکلٕے چھے پھَسنٕچ۔ نہ، سۄے کیٛاہ حظ؟ تۄہہِ یَتھے گژھِ نہٕ وٕنکٮ۪ن تہِ ہیما مالِنی آش۔ آ، ژےٚ ما پھسایی دھرمیندر؟ تِمے ژےٚ ما پھسایی دھرمیندر؟ دھرمیندرس ترٛٹھ۔ بیٚیہِ گژھِ پیٚنۍ ژےٚ کَلَس ترٛٹھ۔ وۄنۍ کیٛاہ لگایَکھ تِم ایلیگیشن مےٚ پٮ۪ٹھ۔ مۄکلوو تُہۍ یِمن بلوَن ترٛٹھ مۄکلوو پَتھ کٔرِتھ، تِمو چھُس بہٕ آزاد۔ أزکہِ پٮ۪ٹھ نہٕ کٕہٕنۍ۔ وۄنۍ کیٛاہ لَگیو کٲم اَکھ؟ پَتہٕ یِمن کانٛگٕر کیٛاہ لَگیو کٲم اَکھ؟ نہ، ژےٚ پیٚیہِ کانٛگٕر ژوٚرُن، ژےٚ چھے لاسٹ کٲم، وۄنۍ چھے نہٕ ژےٚ کٕہٕنۍ کٲم کَرٕنۍ۔ لَگے یِمن بانَن ہُنٛد گرِ ہٮ۪تھ چھوکَتھ سۄنٛدرِ منٛز، تو مےٚ چھِ زنٛگَن سۄ دَگ۔ کیٛاہ گۄڈٕ گٔژھی پیٚنۍ یِمن زنٛگن، نَے، یِمن زنٛگن ہے ییٚتہِ کھار، یِمن نِش چھا دَگ کران۔ تہٕ یِمن چھِ کران وۄتھ تھوٚد، پتہٕ دِیَکھ اورٕ موٹھ اَڑو، بہٕ لگے وۄنۍ۔ اوا، میون مول دِیہِ موٹھ، یِمن چھُے نا نوکر۔ تہٕ تُل وۄنۍ، أکہِ گژھی وۄنۍ کیٛاہ؟ لاسٹ کٲم چھِ، اَمہِ پتہٕ کرے نہٕ بہٕ کٕہٕنۍ۔ تُل وۄنۍ، تُل وۄنۍ، أکہِ بانہٕ زٕ ہَتھ لاسٹ کٲم چھِ۔ تُل وۄنۍ۔ بولا بالا تھا، سیدھا سادہ تھا، میں تو نادان تھا۔ لگی چوٹ ایسی میرے بھولے دل کو، میں ٹھگ سا گیا ہوں یہاں۔ کھار گٔیہِ میٲنۍ زنان۔ او، کم کار چھِ مےٚ پٮ۪وان کرٕنۍ، ہہ، وۄنۍ تھوٚو بہٕ بانہٕ چھلنس پٮ۪ٹھٕے۔ تہٕ چھٔلۍ تھو لگہِ وۄنۍ تِم بانہٕ۔ مگر ژٕ چھُکھ زبردست چھلان یِم۔ ہے، پیٚیہِ یا ترٛٹھ، مےٚ وٲتۍ حظ 8 ؤری چھلان بانہٕ، ہے، میون حساب تہِ کر۔ نو، ژےٚ ووتُے گٲنٛٹہٕ۔ ہے، بہٕ چھُس مےٚ وۄنۍ بتہٕ تازٕ ہُنٛد ٹاس بٔرِتھ۔ مےٚ لگہِ، مےٚ لگہِ، ہتہٕ مےٚ لگہِ، مےٚ یور اصل، مےٚ یور گاڑِ نمبر۔ بس، یہِ ٲس یہِ میٲنۍ لاسٹ کٲم، أزکہِ پٮ۪ٹھ کرے نہٕ وۄنۍ بہٕ اکھ کٲم تہِ۔ دوٚپمَے ژےٚ ووتُے گٲنٛٹہٕ ژۄمرا ییٚمِس گیٖزرٕ کِس تَلکَس تَل آب بانہٕ چھَلُن، ژٕ کیٛاہ کران ییٖتِس کالَس؟ نہ، تَگان گژھِ مےٚ چھَلٕنۍ، مےٚ چھِ یِمن چھِ آسان گۄڈٕ چھَکھ سیوٚد کھار کھٮ۪وان، ہے، پَتہٕ چھُ مان ژٕ وۄتھنُے۔ تہٕ مےٚ چھُ باسان خبر کیٛاہ گڑبڑ چھِ بیٚیہِ۔ نہ، کۄس گڑبڑ چھِ؟ بہٕ دِمہٕ اَتھ گیٖزرَس نظر، اَتھ کوٗتاہ آب چھُ۔ نہ، اَتھ منٛز کیٛاہ چھُ؟ اَتھ منٛز نہ چھُنہٕ کِہیٖنۍ، تھاو یہِ بنٛدٕے ژٕ۔ تہٕ ژٕ نہ تاوَن، مگر ژٕ نہ چھُکھ نہٕ اِنسان نو۔ کیٛازِ؟ ژےٚ چھُتھ گیٖزرَس مۄکلومُت سورُے آب۔ نہ، تیٚلہِ گٔے چلان ہُنٛدرا وَنٛدَس منٛز آس وارٕ۔ ہتو، اتھ کیٛاہ کرِ ہا؟ یہِ اوس نہٕ اتھ۔ نہ، بہٕ سا گرِ ما چھُس، مےٚ دے مول، بہٕ دے گرِ کٮ۪ن چھُس۔ یہِ اوس لگان ژےٚ اتھن آبہٕ سۭتۍ وٕشنیر مزٕ کرنس، تہٕ ژٕ نیر وارٕ پتہٕ۔ مےٚ آسن نہٕ بانہٕ چھٔلۍ۔ نہ، مےٚ ما لگہِ ہا شِشہٕ ماز دِنہٕ اتھن، مےٚ ما پیٚیہِ ہا اتھٕ وٲسۍ وٕچھ ہُنٛدرِ آبہٕ سۭتۍ۔ تہٕ اتھ چھٔلۍ مےٚ بانہٕ، بیٚیہِ چھِ مےٚ کرٛٹِسایز کران بانہٕ۔ یِمے یِم کپ چھلنے چھِ أنٛدرٕ سٲری۔ نہ، ییٚمہِ کھۄتہٕ کیٛاہ چھل کپ؟ ییٚمہِ کھۄتہٕ کیٛاہ چھل؟ نہ، ییٚلہِ ژٕ چھکھ کھٮ۪وان، تِمن ہے صابنہِ منٛز چھُ آسان۔ نہ، یتھ وۄنۍ چھُ صابنہِ منٛز۔ تہٕ مےٚ کتہِ چھُکھ بہٕ چھُس لاگان یِم بانہٕ، بہٕ کرٕ یِم تۄہہِ وُنۍ۔ ہے، بھائی، مےٚ چھُ۔ مےٚ کر بہٕ وَنَے رَسہٕ، بہٕ وَنَے بُتھ چَپنہِ۔ نہ، کٔمِس سۭتۍ، کٔمِس؟ ژٕ آو کٔمِس؟ نہ، بہٕ نَے آز نَے مانہٕ بہٕ قٲتِل، نَے سا مۄکلے۔ کٔمِس؟ اَدٕ تھاو کٔمِس؟ نٔرۍ وَٹٕنۍ، بہٕ تھاوَے، کٔمِس؟ بہٕ تھاوٕ نٔرۍ یہِ چھے لاسٹ أزکہِ پٮ۪ٹھ کٲم، اَکھ کٲم کَرے نہٕ بہٕ أزکہِ پٮ۪ٹھ، مۄکلے سارے کامہِ۔ بَس، یہِ ٲس یہِ لاسٹ کٲم۔ نہ، یِمَن کیٛاہ چھُ، تِم چھَلہِ بانہٕ سیوٚد۔ نہ، کیٛازِ؟ ہے، چھٔلِو مےٚ اَکہِ لَٹہِ، چھَلان۔ بانہٕ چھَل سیوٚد، بہٕ گژھَے مارٕنۍ۔ نہ، یہِ گوٚو نہ مےٚ سۭتۍ ظُلُم۔ ظُلُم کیٛاہ؟ یِمَے یورٕ چھِ، مےٚ چھُ مۄکلومُت گیٖزرَس سورُے آب۔ یہِ گوٚو نا تاوَن، یہِ گوٚو مُصیٖبت۔ کمرس کیٛاہ بہٕ کٔرٕن مےٚ دگ، اما یہِ کوٚت گوٚو؟ یہِ نہ چھُنہٕ پتہٕ کُنے کامہِ لگان ییٚتہِ۔ گرِ بیٚہوان، پتہٕ چھُنہٕ کُنے کامہِ لگان۔ تو نوازا، نوازو، تو نوازا، تو وُنہِ مےٚ بتہٕ ژالان دٔرِتھ بٕتھِس۔ ہے، ترٛٹھ، بہٕ کیٛاہ کرے وۄنۍ ییٚتہِ؟ ہے، سارے کامہِ کٔرۍ، بانہٕ تہِ مۄکلٲے مےٚ چھٔلِتھ، وۄنۍ کیٛاہ ترٛٹھ ژٕ مےٚ بہٕ ییٚتہِ؟ اَکے آلوٕ کیٛاہ چھُکھ ژٕ، ژٕ کیٛاہ چھُکھ نہٕ اکھ آلوٕ بوزان؟ مےٚ رَٹے بہٕ ژےٚ آلوٕ۔ اورٕ یِمن تہِ وۄنۍ پھیوٗر تو کَلَن۔ نہ، بہٕ نہ، مےٚ اکھ کٲم نہ تو بلاے لگے۔ بہٕ گٔے کھا جان مرگ پیٚیہِ یا ترٛٹھ، کۭژاہ کامہِ کَرٕ وۄنۍ بہٕ؟ تو بہٕ ہاو تھٔچِتھ لگے وۄنۍ۔ مےٚ چھُ گام کران۔ پتہٕ تُل وۄنۍ بلاے لگے، تُل وۄنۍ۔ نہ، لاسٹ کٲم چھِ، اَمہِ پتہٕ نہ کرٕ بہٕ کٕہٕنۍ کٲم۔ یہِ گٔے لاسٹ کٲم، تُلہٕ۔ نو ترٛٹھ پیٚیہِ أمِس میٛانہِ زنانہِ، بیٚیہِ پیٚیہِ مٔنٛزِم ییٚلہِ مےٚ خانٛدر کوٚر تَمہِ ساتہٕ۔ نو مےٚ اوس وَنان مول، ژےٚ کر ٲسٕے زنان، سۄ کرناوِ ژےٚ عٲش۔ نو أمۍ بہٕ ختم کوٚرُس، نو مےٚ نہ چھُ بنان کمرس واشٕے کَڑُن۔ نو ترٛٹھ پیٚیہِ أمِس مٔنٛزِم یٲرِس۔ نو کُس وَنان خانٛدر کٔرِتھ چھُ گژھان پَتہٕ اِنسان بَچا؟ نو کُس وَنان خانٛدر ٲسۍ کَرو؟ نو گٔژھۍ، نو خانٛدر کٔرِو۔ نو بہٕ چھُس کَران جوانَن گُزٲرِش، خانٛدر مہٕ کٔرِو کینٛہہ، خانٛدر کٔرِتھ چھُ ختم گژھان۔ ییٚلہِ نہٕ وۄنۍ بَتہٕ ژالَن لٲگِو نا، تیٚلہِ چھَس نہٕ کِہیٖنۍ۔ نو یہِ چھُ رانٛٹَس۔ رانٛٹسٕے منٛز چھُنہٕ کٕہٕنۍ فرق۔